یہِ مِشن چھُ واریاہن چیٖزن ہُنٛد تقاضہٕ تۄہہِ نِش کران۔ ابھی آغازِ محبت ہے، گھبراتا ہے کیا؟ یتھ علاقس چھُ وُنہِ یہِ آغاز ییٚمہِ دعوتُک۔ وُنہِ چھِ یہِ واوٕ گِلنہ ؤژھمٕژ، وُنہِ چھِ یہِ ہوا لہرا پٔچمٕژ۔ ابھی آغازِ محبت ہے، گھبراتا ہے کیا؟ آگے آگے دیکھیے ہوتا ہے کیا۔ یہِ مِشن چھُنہٕ سہل، واللہ چھُنہٕ یہِ مِشن سہل کینٛہہ۔ یہِ مِشن چھُ واریاہ کرٛوٗٹھ۔ یہِ چھُ پیغمبرانہٕ مِشن۔ یہِ کتہِ آسہِ سہل تہٕ آسان؟ مگر کٔشیٖرِ منٛز چھُ یہِ مسلہٕ جایہِ جایہِ۔ اگر لۄکُٹ بچہٕ اژِ، بلکہِ اہل الحدیث مسجدن اندر، سٲنۍ زِٹھۍ چھِ تِمن نٮ۪بر کڑان۔ سٲنۍ زِٹھۍ چھِنہٕ تِمن دِوان مسجدِ اندر بیہنہٕ کینٛہہ۔ رسول کریم علیہ السلام فرمو، پننٮ۪ن بچن کٔرِو تربیت، تاکید کٔرِہُکھ۔ ییٚلہِ 7 وُہٕرۍ گژھن، یِم ٲسۍزیوکھ مسجد انان نماز پرنہٕ خٲطرٕ۔ پتہٕ ییٚلہِ 10 وُہٕرۍ گژھن، اگر یِمو نماز پرنس منٛز کہالت کٔر، اگر یِمو سستی کٔر، رسول کریم صلی اللہ علیہ وسلم فرمو، تیٚلہِ تھٲیزیوکھ ادبٕچ لوٗر پٮ۪ٹھ، تیٚلہِ دِزیوکھ پنشمنٹ، تیٚلہِ دِزیوکھ سزا، مگر نماز پرنٲوزیوکھ۔ یہِ شخص آو، أمۍ لوگ پننہِ قرضُک مطالبہٕ کرُن۔ اگر چھُ وُنہِ کینٛہہ مُدت باقٕے ٲس، ییٚلہِ أمۍ قرضُک مطالبہٕ لوگ کرُن، رسول کریم علیہ الصلوۃ والسلامس یۄس ژادرِ مبارک دوشِ مبارکن پٮ۪ٹھ ٲس، أمِس پیٚیہِ اتھ کُن نظر، أمۍ وٲج نبی علیہ السلام سٕنٛدِ مبارک گردنہِ یہِ ژادر۔ امہِ پتہٕ دِتِن وڑ اتھ ژادرِ۔ صحابہ کرن بیان، رسول کریم علیہ الصلوۃ والسلامس آو چشمانِ مبارکو اوٚش۔ اسہِ باسیو، یہِ شخص گوٚژھ نہٕ رسول اللہ صلی اللہ علیہ وسلم شہیدٕے کرُن۔ ییٚلہِ أمۍ نبی علیہ الصلوۃ والسلام صحابن ہٕنٛدِس مداخلتس پٮ۪ٹھ پتہٕ یلہٕ ترٛوو، صحابو کٔر مداخلت، أمۍ ترٛوو نبی علیہ الصلوۃ والسلام یلہٕ۔ ییٚلہِ أمۍ شخصن یلہٕ ترٛوو، أکِس عام نفرٕ سٕنٛز ریئیکشن کیٛاہ آسہِ امہِ ساتہٕ؟ أمِس آو قرض دار قرضُک مطالبہٕ کرنہٕ، وُنہِ چھُ کینٛہہ وقت باقٕے، وُنہِ چھُ مہلت باقٕے، اور یہِ چھُ مطالبہٕ تِتھ پٲٹھۍ کران، یہِ چھُنہٕ أمِس شخص سٕنٛدِ قتلُکُے منصوٗبہٕ بناوان۔ رسول کریم علیہ الصلوۃ والسلام ییٚلہِ أمۍ یلہٕ ترٛٲے، چشمانِ مبارک آو اوٚش۔ رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ کِہیٖنۍ أمِس ونان۔ فرموکھ، أمۍ سُنٛد یہِ مطالبہٕ کرُن چھُ بجا، بہٕ دارٕ أمِس قرضہٕ۔ صحابو، یہِ نیٖہُن پانس سۭتۍ، أمِس کٔرِو یہِ قرضہٕ، أمِس کٔرِو ادا یہِ قرضہٕ۔ یہِ چھُ صبرُک کلایمیکس، یہِ چھُ صبرُک عروج۔ یہِ داعی بنُن چھُنہٕ سہل، یہِ مِشن قبوٗل کرُن چھُنہٕ سہل۔ یتھ اندر چھُ واریاہ پٮ۪وان أکِس انسانس برداشت کرُن۔ یتھ منٛز چھُ واریاہ پٮ۪وان أکِس انسانس صبر کرُن۔ قرآن میں ہو غوطہ زن اے مرد مسلمان، قرآن میں ہو غوطہ زن اے مرد مسلمان، اللہ کرے تجھ کو عطا جدتِ کردار۔ وہ زمانے میں معزز تھے مسلمان ہو کر، وہ زمانے میں معزز تھے مسلمان ہو کر، اور تم خوار ہوئے تارکِ قرآن ہو کر۔ ابتداہس اندر تمام قسمٕکۍ حمد و ثنا، چاہے تِم شعوری ٲسۍتن یا غیر شعوری ٲسۍتن، بزبانِ حال ٲسۍتن یا بزبانِ مقال ٲسۍتن، عمد ٲسۍتن یا غیر عمد ٲسۍتن، اضطراری ٲسۍتن یا اختیٲری ٲسۍتن، تِمن ہُنٛد سزاوار سُہ خالقِ کائنات، یسٕنٛدِ تدبیٖر سۭتۍ چھُ تمامن امورن ہُنٛد انتظام۔ درود و سلام ٲسِن سید المرسلین، خاتم النبیین حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن۔ اللہ تعالیٰ چھُ قرآن کریمس منٛز فرماوان، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ بے شک اللہ تعالیٰ تہٕ تسٕنٛدۍ ملائکۃ المقربین درود و سلام سوزن حضرت رسول کریم صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ اے مومنو، تُہۍ تہِ ٲسۍزیو تِہنٛدِس مقدس ذاتس پٮ۪ٹھ سوزان درود تہٕ سلام۔ أسۍ سٲری پرو درود اکہِ پھِرِ، اللهم صل وسلم على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ امہِ بعد ٲسِن اللہ تعالیٰ سٕنٛز رحمت حضرات صحابہ رضوان اللہ علیہم اجمعینن پٮ۪ٹھ، مہاجرین و انصار و اہل بیتن پٮ۪ٹھ۔ اللہ تعالیٰ سٕنٛز رحمت ٲسِن تابعین عظامن، اتباع تابعینن، رۄب سٕنٛز رحمت ٲسِن بزرگان دینن، اولیاء کاملینن رحمہم اللہ علیہم اجمعین۔ اسہِ تہِ دِیِن اللہ تعالیٰ پننِس رحمتس اندر جاے۔ حمد و ثنا تہٕ درود و سلام بعد، دعوت دین چھُ انتہٲئی مبارک عمل۔ یہِ چھُ پیغمبران مشن اور امتُک فرض منصبی۔ پرٛٮ۪تھ أکِس مکلف مسلمانس پٮ۪ٹھ چھُ حسب استطاعت تہٕ حسب طاقت دعوت دین فرض۔ أکِس مسلمانس پزِ دعوتی مزاج آسُن۔ اکھ مسلمان گژھِ داعیانہٕ مزاج آسُن۔ یہِ ییٚتٮ۪ن آسہِ تہٕ تتٮ۪ن، چاہے گرس اندر، گامس اندر، شہرس بستی اندر، حلقس اندر، یہِ گژھِ دعوت و اصلاحٕچ کٲم تھاوُن جٲری۔ أمِس داعیس یِن مشکلات تہِ، أمِس داعیس پیٚیَن تکلیف تہِ، أمِس داعیس پیٚیَن مصائب تہِ۔ مخٲطب ہیٚکہِ کُنہِ ساتہٕ أمِس داعیس لیٚکھ تہِ ژٲرِتھ، أمِس سۭتۍ ہیٚکہِ بد زُبٲنی تہِ کٔرِتھ، یہِ ہیٚکہِ بد کلٲمی تہِ کٔرِتھ، بلکہِ مُمکِن چھُ کُنہِ ساتہٕ گژھِ لڑٲے تہِ اَتھ سۭتۍ، اَتھ سۭتۍ یی جھگڑٕ تہِ کرنہٕ، بحث و تکرار یی اَتھ سۭتۍ کرنہٕ۔ لیکن أکِس کامیاب داعی سٕنٛز پہچان، یہِ گژھِ صبر تہٕ استقامت سان یہِ سورُے کرُن برداشت۔ یہِ گژھِ حکمت و دانٲیی کرُن اختیار اور شفقت و نرمی سان سۭتۍ گژھِ یہِ پننِس مخٲطبس سۭتۍ پیش یُن۔ أکِس کامیاب داعیس پزِ اشتعال انگیزی نِش پرہیز کرٕنۍ، تِکیازِ دعوتی مٲدانس منٛز چھُ صبر لٲزمی۔ امیُک انداز ہیٚکِو تُہۍ حکیم لقمان سٕنٛدِ ییٚمہِ نصیحت سۭتۍ لگٲوِتھ، یۄس نصیحت حکیم لقمانن پننِس نیٚچوِس کٔر۔ قرآنِ مجیدس منٛز رۄب فرماوان، لقمان ووٚن پننِس اولادس، اے میانہِ گوٚبُر، یا بني أقم الصلاة، میانہِ گوٚبُر نماز کٔرزِ قٲیِم۔ اکھ نصیحت کٔرنس، یا بني لا تشرك بالله، میانہِ گوٚبُر، اللہ تعالیٰ ہس سۭتۍ ٹھہرٲوزٮ۪ن نہٕ کانٛہہ تہِ شریٖک، نہ ٹھہرٲوزٮ۪ن رۄبس الوہیتس اندر، نہ ربوبیتس اندر، نہ ٹھہرٲوزٮ۪ن اللہ تعالیٰ ہس اسماء و صفاتن اندر کانٛہہ شریٖک۔ تِکیازِ شرک چھُ یوٗت قبیح گۄناہ، إن الشرك لظلم عظيم۔ یہِ چھُ توحیدٕچ ضد، شرک چھُ توحیدٕچ ضد، یہِ چھُ ظلم عظیم اگر اللہ تعالیٰ ہس سۭتۍ کانٛہہ شرکود کرکھ۔ إن الشرك لظلم عظيم۔ امہِ پتہٕ ووٚننس، میانہِ گوٚبرٕ، بیاکھ نصیحت چھے، یا بني أقم الصلاة، اے میانہِ گوٚبرٕ، نماز کٔرزِ قٲیِم۔ سورہ لقمان گژھو أسۍ پننٮ۪ن بچن برونٛہہ کنہِ تلاوت کرٕنۍ، تمہِ پتہٕ گژھو معنی تہِ پننٮ۪ن بچن أسۍ امیُک بیان کرٕنۍ، اور یِمنٕے اصوٗلن پٮ۪ٹھ گژھو پننٮ۪ن بچن أسۍ تربیت کرٕنۍ۔ یا بني أقم الصلاة، اے میانہِ گوٚبرٕ، نماز کٔرزِ قٲیِم، رۄبہٕ سٕنٛز عبادت کٔرزِ۔ اللہ تعالیٰ ہن کٔرۍ أسۍ امے مقصد خٲطرٕ پٲدٕ۔ دُنیا کماوُن چھُ سٲنۍ ضروٗرت، دُنیا پکناوُن چھُ سٲنۍ ضروٗرت، مقصد چھُنہٕ کینٛہہ۔ مقصد چھُ سون یتھ دُنیاہس اندر یُن، وما خلقت الجن والإنس إلا ليعبدون۔ اللہ تعالیٰ ہن کٔرۍ جِن تہٕ انسان پٲدٕ خٲلص پننہِ عبادت باپتھ۔ گوٚو، اصل چھُ سانہِ زندگی ہُنٛد مقصد اللہ تعالیٰ سٕنٛز عبادت۔ اصل چھُ سانہِ زندگی ہُنٛد مقصد رۄب سٕنٛز بندگی۔ روٗد سوال پتہٕ دُنیا، یہِ چھُ ضروٗرت سٲنۍ۔ دُنیا پکناوُن، دُنیا بناوُن، دُنیا کماوُن، یہِ چھِ سٲنۍ ضروٗرت۔ مقصد چھُ اللہ تعالیٰ سٕنٛز بندگی۔ لقمان پننِس نیٚچوِس ونان، یا بني أقم الصلاة، میانہِ گوٚبرٕ نماز کٔرزِ قٲیِم۔ ییٚمہِ ساتہٕ اندر کوتاہی کرکھ، اسہِ تہِ فرموو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان، مروا أولادكم بالصلاة۔ 7 وُہٕرۍ سٕے چھِ بچس کرٕنۍ تٲکیٖد نمازِ ہٕنٛز۔ اسہِ چھِ 10 وُہٕرۍ بچہِ، 12 وُہٕرۍ بچہِ، بالغ بچہِ، 15 وُہٕرۍ، 20 وُہٕرۍ، بلکہِ 25 وُہٕرۍ بچہِ۔ وُنہِ تہِ چھُنہٕ تِمن نماز پرنُک توفیق۔ نہ چھُ مول یہِ ضروٗرت سمجھان، سُہ ونہِ پننِس گوٚبرِس، ژٕ کیازِ چھُکھ نہٕ نماز پران؟ ییٚتہِ چھُ گۄڈٕ مول پانہٕ عبادتس منٛز کٲہلی کران، سستی کران، بلکہِ کینٛہہ مٲلۍ چھِ نمازٕے پران، کینٛہہ چھِنہٕ نمازٕے پران۔ ییٚلہِ نہٕ وۄنۍ مٲلۍ پٔر نماز، یہِ کتہِ چھُ حق تھاوان یہِ وۄنۍ نیٚچوِس، ژٕ پر نماز؟ مول گوٚژھ پانہٕ یُن مسجد، یہِ کڑِ ہا پانس سۭتۍ پننِس اولادس تہِ مسجد۔ ییٚلہِ نہٕ یہِ پانہٕ آو مسجد، أمۍ نہٕ ییٚلہِ پانہٕ زون گوارہ مسجد یُن، یہِ کتہِ ونہِ پننِس بالغ بچس ژٕ یہِ مسجد؟ مول چھُ شامن دۄہس کٲم کٔرِتھ تھٔکِتھ پھُکِتھ گرٕ یِوان، امہِ پتہٕ گژھِ أمِس ٹی وی آسُن، أمِس گژھن فلمہٕ تہٕ ڈرامہ آسٕنۍ، أمِس گژھِ موبایل آسُن، أمِس گژھِ ریڈیو آسُن۔ یہِ چھُ أتھۍ سۭتۍ آوُر، یہِ چھُ أتھۍ سۭتۍ مگن۔ أمِس چھَنہٕ اللہ تعالیٰ سٕنٛدِ عبادتٕچ فِکرٕے، أمِس چھَنہٕ رۄبہٕ سٕنٛدِ بندگی ہٕنٛز فِکرٕے۔ یہِ چھُنہٕ مسجدے نیران۔ اور اولادس کتہِ ونہِ یہِ کہِ ژٕ نیر مسجد؟ سورہ لقمان پٔرِو گرن اندر، بچہِ پرنٲیہُکھ، پانہٕ کٔرِہُن یہِ سورہ مبارک سمجھنٕچ کوٗشش، بچہِ تہِ سمجھٲیہُکھ۔ اور یِم اصوٗل اتھ سورہ مبارکس اندر چھِ، تِمنٕے اصوٗلن پٮ۪ٹھ کٔرِہُن پنُن گرٕ تعمیٖر، تِمنٕے اصوٗلن پٮ۪ٹھ کٔرِو پننٮ۪ن گوٚبرن تربیت۔ یا بني أقم الصلاة، گوٚبرا نماز کٔرزِ قٲیِم۔ نبی علیہ السلامو فرموو، 7 وُہُر گژھِوٕ بچہِ، أمِس کٔرِو تٲکیٖد نمازِ ہٕنٛز، پانس سۭتۍ أنۍہُن مسجد۔ کٔشیٖرِ منٛز چھُ گۄڈٕ بیٛاکھ اکھ مسلہٕ، اگر ییٚتہِ لۄکُٹ بچہِ انہون مسجد، أمِس چھُنہٕ محلُک زیُٹھ دِوان مسجدِ اندر اژنَے، أمِس دی نہٕ محلُک زیُٹھ صفس منٛز بیہنَے۔ اسہِ چھِ پننِس بستی منٛز مسجد، اکثر ٲسۍ اسہِ لۄکٕٹۍ بچہِ یِوان مسجد منٛز نماز پرنہٕ خٲطرٕ۔ واللہ ہٲوِتھ چھُسو ونان، اسہِ اوس اکھ بُزرگ، اللہ تعالیٰ کٔرِن تس پنُن رحم، اکوے نہٕ کینٛہہ بلکہِ پانٛژھ شےٚ بُزرگ ٲسۍ اسہِ تِم۔ اکثر ییٚلہِ نہٕ أسۍ مسجدِ منٛز آسہو، تِم ٲسۍ مار پیٖٹ تِمن بچن کران، منٛزٕ ٲسِکھ نرِ تھپھ کٔرِتھ نٮ۪بر کڑان۔ پتہٕ پرُژھ مےٚ اکہِ دۄہ پننِس أکِس بُزرگس، مےٚ کٔر جسارت تٔمِس پرژھنٕچ۔ مےٚ دوٚپُس، نہ حض، ژٕ کیازِ چھُکھ یِم بچہِ کڑان مسجدِ منٛز نٮ۪بر؟ مےٚ دوٚپ، اگر بہٕ أمِس حدیث ونہٕ، خبر یہِ سمجھا۔ مےٚ دوٚپُس، أسۍ حض چھِ مسجدِ نبویس اندر وٕچھمٕتۍ، تۄہہِ تہِ آسِوٕ وٕچھمُت، تۄہہِ چھُو حج کوٚرمُت، تتہِ چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ آسان والدینن سۭتۍ۔ تِم چھِ تِمن ابتدا پٮ۪ٹھٕے نمازِ ہُنٛد عادت کران۔ تُہۍ کیازِ چھِوکھ یِم لۄکٕٹۍ بچہِ کڑان مسجدِ منٛز نٮ۪بر؟ دوٚپُن، نہ حض، دۄن صاحبن چھُنہٕ مسجدِ منٛز اژنُک اجازت کینٛہہ۔ نہ چھُ مجنوٗنس اژنُک اجازت، نہ چھُ لۄکٹِس بچس اژنُک اجازت۔ أسۍ دِمہوس نہٕ مسجدِ اژنہٕ۔ یِم چھِ مسجدِ منٛز أژِتھ نماز پرنس منٛز خلل کران۔ یِم چھِ صفن درمیان آسان اورٕ یورٕ کران، دورٕ دوٗپ کران۔ بہرحال، پتہٕ سمجھوو مےٚ سُہ پنُن بُزرگ۔ مےٚ دوٚپُس، رسول کریم علیہ الصلوۃ والسلام سٕنٛدِس مبارک زمانس منٛز ٲس ماجہِ انان پننٮ۪ن دۄد چوٕنٮ۪ن بچن مسجدِ اندر سۭتۍ۔ رسول کریم علیہ السلام ٲسۍ فرماوان، اسہِ اوس دِلہِ مبارک یژھان أسۍ کرہاو نماز طویل، مگر بچن ہٕنٛدِ ودنٕچ آواز بوٗزِتھ ٲسۍ نماز مختصر کران۔ مےٚ سمجھو سُہ کتھ، اللہ تعالیٰ ہن کھوٗل تٔمۍ سُنٛد ذہن تہٕ تٔمۍ سُنٛد دِل۔ تمہِ پتہٕ اوس نہٕ سُہ بچن مسجد یہِ حظ اژنس اندر کانٛہہ تہِ مسلہٕ کھڑا کران۔ سُہ اوس نہٕ تِمن پتہٕ رُکاوان کینٛہہ مسجد اندر اژنس۔ مگر کٔشیٖرِ منٛز چھُ یہِ مسلہٕ جایہِ جایہِ۔ اگر لۄکُٹ بچہِ اژِ، بلکہِ اہل الحدیث مسجدن اندر، سٲنۍ زِٹھۍ چھِ تِمن نٮ۪بر کڑان۔ سٲنۍ زِٹھۍ چھِنہٕ تِمن دِوان مسجدِ اندر بیہنہٕ کینٛہہ۔ رسول کریم علیہ السلام فرمو، پننٮ۪ن بچن کٔرِو تربیت، تاکید کٔرِہُکھ، ییٚلہِ 7 وُہٕرۍ گژھن، یِم ٲسۍزیوکھ مسجد انان نماز پرنہٕ خٲطرٕ۔ پتہٕ ییٚلہِ 10 وُہٕرۍ گژھن، اگر یِمو نماز پرنس منٛز کہالت کٔر، اگر یِمو سستی کٔر، رسول کریم صلی اللہ علیہ وسلم فرمو، تیٚلہِ تھٲیزیوکھ ادبٕچ لوٗر پٮ۪ٹھ، تیٚلہِ دِزیوکھ پنشمنٹ، تیٚلہِ دِزیوکھ سزا، مگر نماز پرنٲوزیوکھ، نماز پرنٲوزیوکھ۔ لقمان چھُ پننِس نیٚچوِس ونان، گوٚبُر، نماز کٔرزِ قٲیِم۔ آز چھُنہٕ مول یہِ گوارٕے کران ونُن پننِس نیٚچوِس، گوٚبرٕ، ژٕ تہِ پر نماز۔ شیخ چھُ ونان، ادنا بندگی کٔرٕم نہٕ مےٚ تس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ لۄکچار رووُم منٛز غفلتس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ ادنا بندگی کٔرٕم نہٕ مےٚ تس، وۄنۍ پیوم ژےٚ تس گرٛیٚکہِ وِزِ نوٗن۔ گوٚبرا، اکھ کٔرزِ نماز قٲیِم، وَأْمُرْ بِالْمَعْرُوفِ، بیٚیہِ کٔرزِ امرِ بالمعروف۔ لُکھ بُلٲوزٮ۪کھ نیکی کُن۔ گۄڈٕ چھِ پانہٕ کرٕنۍ نیکی، تمہِ پتہٕ چھِ لُکن نیکی ہٕنٛز دعوت دِنۍ۔ گوٚبرا، بیٚیہِ کٔرزِ امرِ بالمعروف، وَانْهَ عَنِ الْمُنْكَرِ، بیٚیہِ کٔرزِ نہی عن المنکر۔ لُکھ رُکٲوزٮ۪کھ غلط کامیو نِش، پانہٕ تہِ رُکزِ، لُکھ تہِ رُکٲوزٮ۪کھ۔ ییٚلہِ یہِ نصیحت مٲلۍ کٔر پننِس نیٚچوِس، امہِ پتہٕ ؤننس اہم کتھ، یتھ سٲنِس موضوعس سۭتۍ تعلق چھُ۔ فرمونس، میانہِ گوٚبرٕ، وَاصْبِرْ عَلَى مَا أَصَابَكَ إِنَّ ذَلِكَ مِنْ عَزْمِ الْأُمُورِ۔ میانہِ گوٚبرٕ، امہِ پتہٕ کٔرزِ صبر۔ یِم مشکلات ژےٚ اتھ وتہِ اندر ییٖنے، یِم تکلیف ژےٚ اتھ وتہِ اندر ییٖنے، یِم تکلیف تہٕ پریشٲنی ژےٚ اتھ کامہِ اندر ییٖنے، تتھ پٮ۪ٹھ کٔرزِ صبر۔ یقیناً چھُے صبر کرُن عزمِ امورو اندر۔ گوٚو، ییٚلہِ انسان پنُن پان چھُ اسلٲمی رنگس منٛز رنگان، یہِ بنہِ نمازِ گُزار، یہِ بنہِ امرِ بالمعروف تہٕ نہی عن المنکر کرن وول، أمِس پیٚیَن یقیناً پریشٲنی، أمِس پیٚیَن یقیناً تکلیف، أمِس پیٚیَن یقیناً مصیبت۔ أمِس چھُ وننہٕ آمُت، ژٕ کٔرزِ صبر اتھ پٮ۪ٹھ۔ وَاصْبِرْ عَلَى مَا أَصَابَكَ۔ ژٕ کٔرزِ یقیناً اتھ پٮ۪ٹھ صبر۔ صبر کرُن چھُ یہِ عزمِ امورو اندر۔ ییٚلہِ تُہۍ سورۃ العصر پٔرِو، یتھ سورہ عصرس متعلق امام شافعی رحمہ اللہ فرماوان، اگر انسانیت کہِ ہدایت باپتھ صرف یہِ اکھ سورہ آسہِ ہے نٲزِل گوٚمُت، یہِ تہِ اوس انسانیت کہِ ہدایت باپتھ کٲفی تہٕ شٲفی۔ سورۃ العصر، قرآن کریم کیو لۄکٹیو سورہ مبارکو اندر اکھ سورہ۔ والعصر ان الانسان لفی خسر الا الذین آمنوا۔ رب قسم ہٲوِتھ ونان، انسان چھُ خسارس منٛز۔ پتہٕ اللہ تعالیٰ ایکسپشن کران بیان، استثناء کران بیان۔ رب دپان، مستثنیٰ کم چھِ؟ الا الذین آمنوا، اکھ گٔے ایمان وٲلۍ، تِم بچن خسار نِش۔ وعملوا الصالحات، اعمال صالح کرن وٲلۍ، یِم تہِ بچن خسار نِش۔ وتواصوا بالحق، تواصوا بالحق کرن وٲلۍ، حقٕچ تلقین کرن وٲلۍ، حق بیان کرن وٲلۍ۔ حق کم چھِ بیان کران؟ حق چھِ تِمے بیان ہٮ۪کان کٔرِتھ، یِم قرآن و سنت آسن صحیح معنہن منٛز سمجھان۔ یِم قرآن و سنتٕکۍ داعی آسن، تِم چھِ حق کران بیان۔ یِم تواصوا بالحق کران، تِم تہِ چھِ خسار نِش بچان۔ اور بیٚیہِ آسن تلقین کران صبرٕچ، وتواصوا بالصبر۔ یقیناً ییٚلہِ تُہۍ تلقین حقٕچ کٔرِو، اتہِ پیٚیَن واریاہ مشکلات، توے چھُ اللہ تعالیٰ تمہِ پتہٕ صبر کران بیان۔ گوٚو رب دپان، یِمن اندر یِم ژور کوالٹیز آسن۔ نمبر 1، تِم آسن ایمان وٲلۍ، اعمال صالح کرن وٲلۍ، تواصوا حق کرن وٲلۍ، بیٚیہِ آسن صبر کرن وٲلۍ۔ یِم لوٗکھ بچن خسارٕ نِش۔ اتھ سورہ مبارکس اندر تہِ چھِ صبرٕچ اَسہِ تلقین یِوان کرنہٕ۔ رسول کریم صلی اللہ علیہ وسلم چھِ تمام تاریخس اندر، دُنیہکِس تاریخس اندر چھِ ساروی کھۄتہٕ کامیاب تہٕ بٔڑۍ داعی کٕم؟ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ تمام دُنیا کران تسلیم، یہِ چھُ غٲر تہِ کران تسلیم۔ نبی علیہ السلامس کھۄتہٕ بوٚڑ داعی چھُنہٕ یتھ دُنیاہس اندر کانٛہہ ووٚتھمُت، تاریخس اندر کانٛہہ ووٚتھمُت۔ رسول کریم علیہ الصلوۃ والسلامس کھۄتہٕ کامیاب ترین داعی تہِ چھُنہٕ کٕہٕنۍ ووٚتھمُت۔ نہ کامیاب ترین داعی ووٚتھمُت تاریخس منٛز کانٛہہ، نہ یوٗتاہ بوٚڑ داعی تاریخس منٛز ووٚتھمُت کانٛہہ۔ اللہ تعالیٰ چھُ قرآن مجیدس اندر پیغمبر علیہ الصلوۃ والسلامس بار بار، اللہ تعالیٰ پیغمبر علیہ السلامس صبرٕچ تلقین کران۔ رب چھُ پننِس پیغمبرس بار بار صبرُک حکم کران۔ یا ایھا المدثر قم فانذر وربک فکبر وثیابک فطہر والرجز فاہجر ولا تمنن تستکثر ولربک فاصبر۔ اے محمد صلی اللہ علیہ وسلم، اے ژادر وُڑن والہِ میانہِ پیغمبر علیہ الصلوۃ والسلام، کھڑا گژھِو حض، لُکھ کٔرِہُکھ آگاہ، رب سٕنٛز بڑٲیی تہٕ کبریٲیی کٔرِو بیان، رب سُنٛد تھزر کٔرِو بیان، رب سُنٛد توحید کٔرِو بیان، بیٚیہِ کٔرِو پٲکی اختیار، ناپٲکی ترٲیِو یا رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ کٔرِو صبر، بیٚیہِ کٔرِو صبر۔ گوٚو اللہ تعالیٰ چھُ پننِس پیغمبر علیہ الصلوۃ والسلامس تہِ، ییٖتِس بٔڑِس داعیس، ییٖتِس کامیاب ترین داعیس اللہ تعالیٰ صبرٕچ تلقین کران۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ بیٚیہِ جایہِ فرماوان قرآنِ کریٖمس منٛز، "واصبر علی ما یقولون واہجرہم ہجرا جمیلا۔" اے محمد صلی اللہ علیہ وسلم، یہِ لوٗکھ ونان چھِ تۄہہِ متعلق، یِم ؤنِن، مگر تُہۍ کٔرِو صبرُک مظٲہرٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیِس جایہِ اللہ تعالیٰ فرماوان، "واصبر وما صبرک الا باللہ۔" صبر کرن والٮ۪ن سۭتۍ آسیا کانٛہہ یا نہ آسیا، صبر کرن والٮ۪ن سۭتۍ چھُ پانے حضرت اللہ جل شانہ جل ذکرہ۔ گوٚو بار بار چھُ پیغمبر علیہ الصلوۃ والسلامس رب صبرُک حکم دِوان۔ "فاصبر لحکم ربک ولا تکن کصاحب الحوت اذ نادی وہو مکظوم۔" کۭژٕ آیتہٕ پرو قرآنِ مجید چہِ، یِمن آیتن اندر اللہ تعالیٰ پننِس پیغمبر علیہ السلامس صبرٕچ تلقین کران، بار بار ونان، "تُہۍ کٔرِو صبر یا رسول اللہ صلی اللہ علیہ وسلم۔" لُکھ یہِ ونان تہِ، یِمن دِیِو وننہٕ، مگر تُہۍ کٔرِو صبر۔ عزیز مسلمانو، پیغمبر علیہ الصلوۃ والسلامس دِتِکھ ایذا، تِمن آیہِ ترٛٮ۪ن قٕسمن ہٕنٛدۍ ایذا دِنہٕ، اذیٰ لسانی، اذیٰ بدنی، اذیٰ مالی۔ رسول اللہ صلی اللہ علیہ وسلمن آو زیوِ سۭتۍ تہِ ایذا دِنہٕ، تِمن آو مجنون وننہٕ، تِمن آو دیوان وننہٕ، نعوذ باللہ تِمن آو شٲعر وننہٕ، نعوذ باللہ تِمن آو کاہن وننہٕ۔ ییٚلہِ کہِ زن قرآنِ مجیدن یِمن سارنٕے جواب دیُت، یِمن ونن والٮ۪ن دیُت قرآن پانے جواب۔ ربن ووٚن سورہ قلمس منٛز، "نون والقلم وما یسطرون، ما انت بنعمت ربک بمجنون۔" مےٚ چھُ قسم قلمُک، بیٚیہِ کینٛژھا قلمہٕ سۭتۍ لیکھنہٕ یِوان، یا رسول اللہ صلی اللہ علیہ وسلم، "ما انت بنعمت ربک بمجنون۔" یِم چھِو تۄہہِ ونان، تُہۍ چھِو مجنون تہٕ دیوان، مگر اللہ تعالیٰ چھُ قسم ہٲوِتھ ونان، تُہۍ چھِو نہٕ مجنون تہٕ دیوان۔ یِم چھِو تۄہہِ ونان، تُہۍ چھِو شاعر، رب چھُ یِمن دِوان جواب، "وما هو بقول شاعر ولا بقول کاہن۔" نہ چھِو تُہۍ رب سٕنٛدِ فضلہٕ سۭتۍ شٲعر، نہ چھِو کٲہِن، یا رسول اللہ صلی اللہ علیہ وسلم۔ ادٕ چھِ یہِ ونان ؤنۍ تن، مگر تُہۍ چھِو نہٕ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ نہ مجنون، نہ دیوان، نہ شٲعر، نہ کٲہِن۔ یِم چھِو تُہۍ ونان، تُہۍ چھِو کذاب، نعوذ باللہ، تُہۍ چھِو اپزٲرۍ۔ ؤنۍ تن، رۄب چھُ پانہٕ دِوان یِمن جواب، یاسین والقرآن الحکیم انک لمن المرسلین۔ یِم چھِ ونان، تُہۍ چھِو اپزٲرۍ، رۄب چھُ ونان، تُہۍ چھِو پیغمبر، تُہۍ چھِو مرسلینو اندر۔ ؤنۍ تن یِم، یہِ یِمن ونُن چھُ۔ وننُک مُدعا و مقصد، ییٚلہِ تُہۍ داعی بٔنِو، ییٚلہِ تُہۍ یہِ ذمہ دٲری قبوٗل کٔرِو، تیٚلہِ تھٲیزیو یاد، یہِ ذمہ دٲری قبوٗل کرٕنۍ چھَنہٕ سہل تہٕ آسان، یہِ ذمہ دٲری قبوٗل کرٕنۍ چھَنہٕ سہل تہٕ آسان۔ اکثر چھِ تُہنٛدٮ۪ن ذمہٕ دارن سۭتۍ کتھ گژھان، بعض اوقاتن چھِ تِم آسان سرد مُہری ہٕنٛدۍ شکار گٔمٕتۍ، بعض اوقاتن چھِ پریشان آسان، دپان، نہ حظ، محنت چھِ کران، خبر سٲنۍ محنت ہایا رنگ۔ یقین تھٲیِو، اکھ وقت اوس، ییٚلہِ مےٚ چھُ دعوتی کٲم شروٗع کٔرمٕژ، تمہِ ساتہٕ اوسُس بہٕ کلاس 6th، 5thس پران۔ کلاس 8thس منٛز چھُ مےٚ گۄڈٕنِکۍ پھِرِ، ٲٹھمہِ جمٲژ اوسُس بہٕ پران، ییٚلہِ مےٚ گۄڈٕنِکۍ پھِرِ جمعہ چھُ پرنٲومٕتۍ۔ ٲٹھمہِ جمٲژ۔ تِمن دۄہن اوس نہٕ تصورس منٛزٕے ویرناگ چہِ بستی منٛز تہِ بنیا یِژھ عالیشان مسجد۔ اللہ تعالیٰ سُنٛد چھُ فضل، وٕنکیٚس چھَنہٕ یَتھ تحصیٖلس منٛز صرف جمعیتٕچ اکھ مسجد، بلکہِ واریاہن جاین چھِ مسجد۔ اوترٕ اوس کپرنس منٛز تہِ پروگرام، ہیوٚر کُن کھسو، ییٚتٮ۪ن چھِ بیٛاکھ مسجد۔ الحمدللہ، مرکزس منٛز چھُ دارالسلام۔ کٲم چھِ گژھان رۄب سٕنٛدِ فضلہٕ سۭتۍ۔ اللہ تعالیٰ ہس چھِ یہِ کٲم پکناوٕنۍ۔ پتہٕ أسۍ امیُک حصہٕ بنوا یا نہ بنوا، رۄب پکنایہِ یتھ توحیٖد چہِ کامہِ، رۄب پکنایہِ یتھ مشنس پانے برونٛہہ، رۄب پکنایہِ یتھ مشنس پانے برونٛہہ۔ وعدٕ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ دعوت واتہِ پرٛٮ۪تھ خام تہٕ پۄختہٕ مکانس منٛز۔ قرآن و سنتٕچ، کتاب و سنتٕچ یہِ دعوت واتہِ پرٛٮ۪تھ أکِس خام مکانس منٛز، پرٛٮ۪تھ أکِس پۄختہٕ مکانس منٛز۔ یعنی کانٛہہ روئے زمینُک جاے آسہِ نہٕ سۄ، یوٚتن نہٕ کتاب و سنتٕچ یہِ دعوت، یوٚتن نہٕ کتاب و سنتٕچ یہِ دعوت واتہِ۔ اگر تُہۍ یہِ ذمہ دٲری قبوٗل کٔرِو، امہِ پتہٕ چھُ ذہنی طور تیار روزُن امہِ خٲطرٕ۔ مشکلات یِن یتھ کامہِ اندر، مایوس چھُنہٕ گژھُن، سرد مُہری ہُنٛد چھُنہٕ شکار گژھُن کہِ أسۍ کیٛاہ کرو، ییٚتہِ کیٛازِ نہٕ خلق، یور کیٛازِ نہٕ یِوان، اسہِ کیٛازِ نہٕ سۄ ایپریسیشن، اسہِ کیٛازِ نہٕ لُکھ خۄش آمدید کران، ویلکم کران یتھ رٕژِ کامہِ پٮ۪ٹھ۔ بایو، یہِ چھِ حقٕچ کٲم۔ یہِ چھِ سۄ کٲم، یہِ چھُ سُہ مشن، ییٚلہِ پیغمبرو پننٮ۪ن قومن یہِ دعوت کٔر پیش، الٹہٕ برسٲے قوم پننٮ۪ن پیغمبرن پٮ۪ٹھ۔ کینٛہو، یِم زن کینٛہہ اقوام چھِ، کینٛہہ قوم چھِ تِم، یِمو پنٕنۍ پیغمبرٕے قتل ژھٕنۍ کٔرِتھ۔ زکریا علیہ السلام سٕنٛز مثال، یا یِتھے پٲٹھۍ باقٕے پیغمبر۔ ییٚلہِ قومس برونٛہہ کنہِ تِمو دعوت پیش کٔر، قوم آو اشتعال انگیزی یوٗت لاینہٕ، تِمو کوٚر پیغمبرٕے پنُن قتل۔ کینٛہہ پیغمبر آیہِ چیرنہٕ تہِ یتھ کامہِ پٮ۪ٹھ، یتھ مشنس اندر۔ کینٛہہ پیغمبر آیہِ چیرنہٕ تہِ۔ ییٚلہِ یہِ ذمہٕ دٲری تُہۍ قبوٗل کٔرِو، یہِ مشن قبوٗل کٔرِو، ییٚتہِ چھِ واریاہ تکلیف وٕچھِنۍ، ییٚتہِ چھِ واریاہ مصٲیِب وٕچھِنۍ۔ پیغمبر کریم علیہ السلامس آو اوے بار بار صبرٕچ تلقین کرنہٕ۔ یتھ مشنس منٛز چھُ صبر، یتھ مشنس منٛز you have to be patient، یتھ منٛز چھُ واریاہ زیادٕ صٲبر بننٕچ ضروٗرت آسان أکِس انسانس، أکِس داعیس، أکِس قرآن و سنت کِس داعیس چھُ واریاہ زیادٕ استقامتٕچ، ڈیڈیکیشنٕچ ضروٗرت پٮ۪وان یتھ کامہِ منٛز۔ مایوس چھُنہٕ ہرگز تہِ گژھُن۔ رسول کریم صلی اللہ علیہ وسلم، تُہۍ وٕچھِو، تِہنٛز سیرت چھِ سٲرٕے صبرٕ سۭتۍ پُر، تِہنٛز زندگی چھِ سٲرٕے صبرٕ سۭتۍ پُر۔ تِمن آو تکذیب کرنہٕ، تِمن آیہِ بُرٕ القابات دِنہٕ، ساحر، مجنون، دیوانہ وننہٕ، قتل کرنٕکۍ ناپاک منصوبہٕ آیہِ بناونہٕ، جسمٲنی ایذا آیہِ واتناونہٕ۔ رسول کریم علیہ السلام سٕنٛز سیرت پٔرِو تُہۍ، ہمیشہِ چھُ صبرُک مظٲہرٕ کوٚرمُت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ السلام چھِ اکہِ دۄہ پکان، شخص اکھ آو، رسول کریم علیہ السلام اوس أمِس کینٛہہ رقم وۄزُم ہیوٚتمُت۔ أمِس اوس ٹایم دِنہٕ آمُت، یتھ مُدتس منٛز کرہوے ژےٚ یہِ رقم، یہِ کرہوے ادا۔ چوٗنٛکہِ ییٚمِس رقم ہٮ۪نہٕ اوس آمُت، یہِ اوس نہٕ مُسلمان کینٛہہ۔ أمِس میلیو اکہِ دۄہ موقعہٕ۔ یہِ آو، رسول کریم علیہ السلام چھِ پننٮ۪ن صحابن ہمراہ پکان، یتھ حظ دوشے مبارکن پٮ۪ٹھ چھِ ژادرِ مبارک۔ یہِ شخص آو، أمۍ لوگ پننہِ قرضُک مطالبہٕ کرُن۔ اگرچہِ وُنہِ کینٛہہ مُدت باقٕے ٲس، ییٚلہِ أمۍ قرضُک مطالبہٕ لوگ کرُن، رسول کریم علیہ الصلوۃ والسلامس یۄس ژادرِ مبارک دوشِ مبارکن پٮ۪ٹھ ٲس، أمِس پیٚیہِ اتھ کُن نظر، أمۍ ؤج نبی علیہ السلام سٕنٛدِ مبارک گردنہِ یہِ ژادر۔ امہِ پتہٕ دِتِن وڑ اتھ ژادرِ۔ صحابہ کرن بیان، رسول کریم علیہ الصلوۃ والسلامس آو چشمانِ مبارکو اوٚش۔ اسہِ باسیو، یہِ شخص گوٚژھ نہٕ رسول اللہ صلی اللہ علیہ وسلم شہیدٕے کرُن۔ ییٚلہِ أمۍ نبی علیہ الصلوۃ والسلام صحابن ہٕنٛدِس مداخلتس پٮ۪ٹھ پتہٕ یلہٕ ترٛوو، صحابو کوٚر مداخلت، أمۍ ترٛوو نبی علیہ الصلوۃ والسلام یلہٕ۔ ییٚلہِ أمۍ شخصن یلہٕ ترٛوو، أکِس عام نفرٕ سٕنٛز ریئیکشن کیٛاہ آسہِ امہِ ساتہٕ؟ أمِس آو قرض دار قرضُک مطالبہٕ کرنہٕ، وُنہِ چھُ کینٛہہ وقت باقٕے، وُنہِ چھُ مہلت باقٕے، اور یہِ چھُ مطالبہٕ تِتھ پٲٹھۍ کران، یہِ چھُنہٕ أمِس شخص سٕنٛدِ قتلُکُے منصوٗبہٕ بناوان۔ رسول کریم علیہ الصلوۃ والسلام ییٚلہِ أمۍ یلہٕ ترٛٲے، چشمانِ مبارک آو اوٚش۔ رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ کِہیٖنۍ أمِس ونان۔ فرمووُکھ، أمۍ سُنٛد یہِ مطالبہٕ کرُن چھُ بجا، بہٕ دارٕ أمِس قرضہٕ۔ صحابو، یہِ نیٖہُن پانس سۭتۍ، أمِس کٔرِو یہِ قرضہٕ، أمِس کٔرِو ادا یہِ قرضہٕ۔ یہِ چھُ صبرُک کلایمیکس، یہِ چھُ صبرُک عروج۔ یہِ داعی بنُن چھُنہٕ سہل، یہِ مِشن قبوٗل کرُن چھُنہٕ سہل۔ یتھ اندر چھُ واریاہ پٮ۪وان أکِس انسانس برداشت کرُن۔ یتھ منٛز چھُ واریاہ پٮ۪وان أکِس انسانس صبر کرُن۔ ییٚلہِ تُہۍ پننٮ۪ن اسلافن ہٕنٛز سیرت پٔرِو، تُہۍ نیٖتوکھ پنٕنۍ ائمہ رحمہم اللہ علیہم اجمعین۔ ابو حنیفہ رحمۃ اللہ علیہ، امام ابو حنیفہ رحمہ اللہ، تِمن کۭتیاہ ایذا پیٚیہِ یتھ دعوتی مِشنس اندر تُلٕنۍ؟ ییٚمہِ ساتہٕ تِمو یہِ ذمہ دٲری، یہِ مِشن قبوٗل کوٚر، کۭتیاہ تکلیٖف پیٚیہِ؟ ابو حنیفہ رحمہ اللہ آو، سُہ آو صدین آو سُہ کتھ منٛز بنٛد تھاونہٕ؟ سُہ آو جیلس منٛزٕے بنٛد تھاونہٕ، ابو حنیفہ رحمہ اللہ۔ یِتھے پٲٹھۍ امام مالک رحمۃ اللہ علیہ۔ امام مالکس ٲسۍ گورنر تام کھوژان۔ أمِس برونٛہہ کنہِ اوس نہٕ وقتٕکۍ گورنر بوہڑان کھڑا گژھنس۔ امام مالکس خلاف تہِ گٔے سٲزشہِ۔ اکھ وقت ووت، أمِس اوس نہٕ کھٮ۪نہٕ خٲطرٕ پتہٕ کِہیٖنۍ۔ یعنی پنٕنۍ ضروٗرت پوٗرٕ کرنہٕ خٲطرٕ اوس نہٕ امام مالکس کِہیٖنۍ، أمۍ کُن پننہِ مکانُک چھتٕے۔ کِہیٖنۍ اوس نہٕ، أمۍ کُن مکانُک چھت۔ یُتُے ہوت نہٕ کینٛہہ، أمِس خلاف گٔے اکہِ دۄہ ییٖژاہ زیادٕ سٲزِش، یہِ آو کھرس کھالنہٕ مدیٖنس منٛز۔ امام مالک رحمۃ اللہ، یہِ آو کھرس کھالنہٕ۔ حالانکہ امام اہل المدینہ ٲسِس ونان۔ موطا یۄس امام مالک سٕنٛز معروف الآرا کتاب، کتب الثلاثہ اندر، کتب الثلاثہ اندر چھِ یہِ اکھ۔ اکھ گٔے صحاح ستہٕ شےٚ کتاب، امہِ علاوٕ چھُ کتب الثلاثہ، یِم گۄڈٕ لیکھنہٕ آیہِ، تِمن منٛز چھِ موطا اکھ امام مالک سٕنٛز۔ یہِ آو کھرس کھالنہٕ امام مالک رحمۃ اللہ علیہ۔ اگر آز کانٛہہ داعی کھرس کھالنہٕ، سُہ ترٛاوِ، سُہ دپہِ ہے، بہٕ روٗدُس نہٕ وۄنۍ مُسلمان تہِ کینٛہہ، سُہ ترٛاوِ دیٖنٕچ دعوتٕے۔ امام مالک آو کھرس کھالنہٕ۔ امام شافعی رحمہ اللہ ٲسۍ تیٖتۍ دُشمن، کالہٕ ٲس اکھ سٲزِش بنان أمِس خلاف، صُبحن ٲس بنان أمِس خلاف بیٛاکھ سٲزِش۔ اکہِ دۄہ بنیو أمۍ سٕنٛدِ قتلُکُے منصوٗبہٕ کہِ امام شافعی چھُ کُنہِ تہِ پٲٹھۍ چھُ یہِ قتل ژھُنُن۔ واریاہ لٹہِ گٔے تہِ کوٗشش أمۍ سٕنٛدِ قتلٕچ، مگر دُشمن گٔے نہٕ پننہِ چالہِ منٛز کامیاب۔ حالانکہ کوٗشش کٔر تِمو، مگر کامیاب گٔے نہٕ کینٛہہ۔ امام احمد ابن حنبل رحمہ اللہ، امام اہل السنہ، مسئلہ خلقِ قرآنس پٮ۪ٹھ یوٗتاہ مار احمد ابن حنبلن کھیوٚو رحمہ اللہ۔ تاریخ چھِ دپان، اگر سُہ مار أکِس مضبوٗط ۂستِس تہِ دِنہٕ یی ہے، سُہ تہِ مری ہے۔ یوٗت مار کھیوٚو حضرت امام احمد ابن حنبل رحمہ اللہ۔ پتہٕ آیہِ أمِس نِش بادشاہ سٕنٛدۍ سبآرڈِنیٹ، ماموٗن سٕنٛدۍ سبآرڈِنیٹ آیہِ أمِس نِش۔ دوٚپٮ۪س، اے احمد ابن حنبل رحمہ اللہ، اَسہِ چھِ پتہ ژٕ چھُکھ متشدد چھُکھ ژٕ، ژٕ چھُکھ ایکسٹریم لیولہِ ہُنٛد مُسلمان، ژٕ مانکھ نہٕ یہِ کینٛہہ کہِ قرآن چھُ مخلوٗق۔ مگر بادشاہ سٕنٛدِ عزتُک چھُ سوال۔ کم از کم اکے لٹہِ وَن، اَسہِ چھِ پتہ دِل گژھی نہٕ ژےٚ اَتھ پٮ۪ٹھ مطمئن کینٛہہ، مگر اکے لٹہِ وَن تہٕ توتہِ زِ یہِ بادشاہس روزِ ہے عزت۔ ژٕ وَن قرآن چھُ مخلوٗق، یُتُے وَن۔ اَمہِ پتہٕ ترٛاوہوتھ ژٕ یَلہٕ، بادشاہس تہِ روزِ عزت۔ امام احمد ابن حنبل وٕچھِو، مطلب، ڈیڈیکیشن کیٛاہ چھِ یِمن سانٮ۪ن اسلافن ٲسمٕژ۔ آز چھُ اَسہِ کنہٕ پٮ۪ٹھ پیوٚش پکان، صُبحن چھِ دپان، ہے، وۄنۍ ژٹے نہٕ بہٕ جماعتٕچ ممبرشپ، بہٕ چھُسے نہٕ وۄنۍ جماعتُک فرد کینٛہہ۔ أزکہِ پٮ۪ٹھ چھُسے نہٕ بہٕ اہل الحدیث کینٛہہ، بہٕ روٗدسے نہٕ وۄنۍ اہل الحدیث کینٛہہ۔ کیٛازِ سنا؟ أمِس چھِ مٔنٛزۍ آسان ٹۄپھ دِژمٕژ مسجد منٛز، وۄنۍ چھُ یہِ دپان، وۄنۍ چھُس نہٕ بہٕ جمعیتس تہِ کینٛہہ، بہٕ روٗدُس نہٕ اہل الحدیث کینٛہہ۔ احمد ابن حنبلس چھِس بادشاہ سٕنٛدۍ سبآرڈِنیٹ زارٕ پار کران۔ ہے، اسہِ چھِ پتہ ژٕ مانکھ نہٕ قرآن چھُ مخلوق، مگر بادشاہ سُنٛد عزت تھاو وۄنۍ، یہِ چھُ بادشاہ سُنٛد مسلہٕ، یہِ چھُ امیر سُنٛد مسلہٕ، أمِس روزِ ہے عزت۔ اکہِ لٹہِ وَن تہٕ زیوے ہوت، دپ قرآن چھُ مخلوق۔ اکٲے کتھ ؤننکھ، دوٚپنکھ، یہِ مےٚ جیلس منٛز ووٚن، یہِ مےٚ مار کھٮ۪وان کھٮ۪وان ووٚن، سۄے کتھ ونہو بہٕ تۄہہِ۔ یا تہِ دِیِو مےٚ قرآنِ مجیٖد منٛز کانٛہہ تِژھ آیت، ییٚمہِ آیت سۭتۍ ثٲبت آسہِ گژھان قرآن چھُ مخلوق، یا تہِ دِیِو مےٚ حدیث جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد، تمہِ حدیث سۭتۍ گژھِ ثٲبت گژھُن قرآن چھُ مخلوق۔ یعنی یِہے کتھ ؤنِن گۄڈٕ، درمیانس منٛز تہٕ ٲخرس پٮ۪ٹھ۔ ٲخٕر کار مون نہٕ بادشاہ سٕنٛدِ آنہِ برونٛہہ کنہِ پنٕنۍ آن امام احمد ابن حنبل رحمہ اللہن کینٛہہ۔ پتہٕ چھُ قول یِمن کُن منسوٗب، پتہٕ آیہِ أمِس نِش اکہِ دۄہ کٕم؟ پنٕنۍ ہوٲری۔ ژوٗرِ ژھیٚپہِ آیہِ۔ دوٚپٮ۪س، اے امام، اسہِ چھُ باسان اہل سنتُک ژونٛگٕے گوٚو وۄنۍ ختم۔ اہل سنت روٗدۍ نہٕ وۄنۍ، وۄنۍ گژھن اہل سنت ختم۔ یِتھ پٲٹھۍ بادشاہ سُنٛد دباو اوس حکوٗمتی سطحس پٮ۪ٹھ، اوس کٲفی زیادٕ دباو امہِ ساتہٕ علماہن۔ یِمن علماہن دِل اوس نہٕ اتھ پٮ۪ٹھ مطمئن تہِ کینٛہہ کہِ قرآن چھُ مخلوق، مگر مجبوٗرن تہٕ جبرن آیہِ تِم تہِ ونناونہٕ قرآن چھُ مخلوق۔ یِم آیہِ احمد ابن حنبل رحمہ اللہس نِش، اسہِ حض باسان اہل سنہ والجماعتُک ژونٛگ گوٚو وۄنۍ ژھٮ۪تہٕ۔ امام احمد ابن حنبل چھُ سۄ تاریٖخی کتھ ونان، یہِ چھُ منسوٗب چھا أمِس کُن کہِ یہِ چھُ صحیح؟ فرموہکھ، بیننا و بینہم یوم الجنائز۔ فرمووُکھ، یِہِنٛدۍ تہٕ سٲنۍ جنازٕ کرن فٲصلہٕ، اہل سنت روزِ نا باقٕے کِنہٕ یِم روزن باقٕے۔ ییٚلہِ یہِ مِشن تُہۍ قبوٗل کٔرِو، اتھ مِشنس اندر چھِ سختی۔ شیخ الاسلام امام ابن تیمیہ رحمۃ اللہ، أمِس سۭتۍ کۭژاہ زیادتی گٔے۔ یہِ تھوٚو وقتٕکۍ حٲکمن قید، حالانکہ أمِس متعلق چھُ یِوان، اگر سٲنۍ جوان شیخ الاسلام امام ابن تیمیہس پرن نا رحمۃ اللہ علیہ، مےٚ چھُ باسان مزید چھنہٕ پتہٕ تمہِ پتہٕ تِمن کٲنٛسہِ ہٕنٛدِ پرنٕچ ضروٗرت۔ اگر شیخ الاسلام ابن تیمیہ سُنٛد پرن، أمِس چھُ اللہ تعالیٰ ہن یۄس أمِس صلٲحیت دِژمٕژ ٲس، باسان چھُ امہِ لیولہِ ہُنٛد عالم چھُنہٕ ووٚتھمُت تقریباً کانٛہہ۔ تُہۍ فقہ نِیِو، تُہۍ حدیث نِیِو، فتاوا نِیِو، یُس تہِ تُہۍ اسلامُک کانٛہہ برانچ نِیِو، تتھ پٮ۪ٹھ چھِ تصنیف أمۍ سٕنٛز، أمۍ چھِ تتھ پٮ۪ٹھ کِتاب لیچھمٕژ۔ امام ابن تیمیہ رحمۃ اللہ فلسفس پٮ۪ٹھ، صوفیتس پٮ۪ٹھ، امہِ کِس ردس پٮ۪ٹھ، خوارجن ہٕنٛدِس ردس پٮ۪ٹھ، معتزلہ، جہمیہ یِہنٛدِس ردس پٮ۪ٹھ، معطلہن ہٕنٛدِس ردس پٮ۪ٹھ أمۍ کِتاب لیچھمٕژ کتھ پٮ۪ٹھ چھےٚ؟ سُہ کُس اکھ ٹاپک چھُ یُس تُہنٛدِس ذہنس منٛز یِیہِ، تتھ پٮ۪ٹھ آسہِ نہٕ امام ابن تیمیہ سٕنٛز کِتاب۔ اوے چھِ بعض علماء فرماوان، دپان، یۄس یہِ عقیدٕچ وادی چھِ، یہِ چھِ خطرناک وادی۔ اکثر لُکھ چھِ اتھ وادی اندر ؤسِتھ گمراہ گژھان۔ یہِ چھِ پیچیدٕ وادی، یہِ عقیدٕچ وادی۔ پتہٕ چھُ علماء دپان، اگر تُہۍ ابن تیمیہ سٕنٛدِس اتھس کٔرِو تھپھ، بیٚیہِ أمۍ سٕنٛدِس شاگرد رشید امام ابن القیم رحمہ اللہ سٕنٛدِس اتھس کٔرِو تھپھ، یِم اننو تۄہہِ سٲرسٕے یتھ وادی سٲر کرنٲوِتھ، اور تۄہہِ آسہِ نہٕ کُنہِ جایہِ، اللہ تعالیٰ بچٲیِن، کھۄرس کوٚنٛڈ تہِ ژامُت کینٛہہ۔ امام ابن تیمیہ چھِ اللہ تعالیٰ ہن زبردست صلٲحیت ٲسمٕژ دِژمٕژ۔ لیکن آز چھُنہٕ جوان ابن تیمیہس پران۔ أسۍ چھِ برٹرنڈ رسل، أسۍ چھِ مُتٲثر گژھان تِمن نِش۔ أسۍ چھِ برنارڈ شا سُنٛد پٔرِتھ مُتٲثر گژھان۔ أسۍ چھِ لینن سُنٛد پٔرِتھ مُتٲثر گژھان۔ أسۍ چھِ کانٹ سُنٛد پٔرِتھ مُتٲثر گژھان۔ أسۍ چھِ تھامس کارلایل سُنٛد پٔرِتھ مُتٲثر گژھان۔ ابن تیمیہ پرنٕچ چھِ ضروٗرت۔ ابن تیمیہ آو جیل تھاونہٕ حق وننس پٮ۪ٹھ۔ یہِ بوٚرُکھ جیل۔ پتہٕ ترٛوو نہٕ یہِ وقتٕکۍ حٲکمن یَلہٕ کینٛہہ۔ أمۍ ؤنۍ حٲکمس ترٛیٚیہِ کتھٕ۔ دوٚپنس، ژٕ ہیٚککھ ترٛیٚیو چیٖزو منٛز اکھ چیٖز کٔرِتھ، مگر ترٛٮ۪نوٕنی صوٗرتن منٛز چھُس فٲیدس منٛز بہٕ، ژٕ چھُکھ نۄقصانس منٛز۔ أمۍ ووٚن حٲکمس، دوٚپنس، نمبر 1، ژٕ ہیٚککھ مےٚ قٲد خانس منٛز ہمیشہٕ خٲطرٕ بنٛد تھٲیِتھ، اتھ منٛز چھُ مےٚ فٲیدٕ، ژےٚ چھُے گاٹہٕ۔ أمۍ ووٚنُس وقتٕکۍ حٲکمن، کِتھ پٲٹھۍ؟ دوٚپنس، اگر ژےٚ بہٕ قٲد خانس منٛز بنٛد تھوٚوتھس، بہٕ کرے اللہ تعالیٰ سٕنٛز ذِکر، بہٕ چھُس فٲیدس منٛز، ژےٚ چھُے نۄقصان۔ اگر ژےٚ بہٕ شہرِ بدر کوٚرتھس، ژٕ ژھٕنکھ مےٚ پننہِ شہرٕ منٛز کٔڑِتھ، بہٕ گژھے جنگلن تہٕ کوہن تہٕ بیابانن کُن، بہٕ کرے اللہ تعالیٰ سٕنٛدِس یتھ کائناتس پٮ۪ٹھ غور تہٕ تدبر۔ غور تہٕ تدبر کرُن تہِ چھُ میانہِ خٲطرٕ کیٛاہ؟ عبادت۔ بہٕ چھُس فٲیدس منٛز، ژٕ چھُکھ نۄقصانس منٛز۔ دوٚپنس، ترٛیٚیِم کٲم، ژٕ ہیٚککھ مےٚ پھٲسۍ دِتھ، ژٕ ہیٚککھ مےٚ مٲرِتھ، شہیٖد کٔرِتھ۔ بہٕ یِم لیکھنہٕ شہیٖدن منٛز، بہٕ یِم لیکھنہٕ شہیٖدن منٛز۔ بہٕ یِمہٕ لیکھنہٕ مظلوٗمن منٛز، ژٕ یِکھ لیکھنہٕ ظالمن منٛز۔ اتہِ تہِ چھُس بٕے فٲیدس منٛز، ژٕ چھُکھ کتھ منٛز؟ نۄقصانس منٛز۔ پتہٕ تھوٚو یہِ وقتٕکۍ حٲکمن قٲد۔ یہِ گُزریو پتہٕ جیلس منٛزٕے۔ سورہ نجمٕچ اوس یہِ تلاوت کران، سورہ نجمٕچ تلاوت کران کران گُزریو امام ابن تیمیہ رحمۃ اللہ علیہ۔ یہِ مِشن قبوٗل کرُن چھُنہٕ ویرناگ کیو مُسلمانو سہل کینٛہہ۔ مجید صٲب آسن دپان یا مشتاق صٲب آسن دپان یا یِم باقٕے یتھ مِشنس سۭتۍ ییٚمہِ علاقٕکۍ جُڑِتھ چھِ، تِم آسن دپان یہِ مِشن چھُ شاید قبوٗل کرُن سہل۔ ییٚتہِ چھِ پٮ۪وان بعض اوقاتن زہرٕ پیالہٕ چیٚنۍ۔ اتھ چھُ ونان شیخ، ژالُن چھُے وُزمل تٔے ترٛٹے، ژالُن چھُے منٛز اتھس نار، ژالُن چھُے پربتس کرنہِ اٹے۔ یہِ گوٚو پہاڑ تُلُن اٹہٕ بورِ۔ یہِ چھُنہٕ سہل پہاڑ پننِس نکھس پٮ۪ٹھ تُلُن، پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ پہاڑ تُلُن چھُنہٕ سہل کینٛہہ۔ ژالُن چھُے پربتس کرنہِ اٹے، ژالُن چھُے یِکوَٹ کھیٚنۍ زہر کھار۔ یتھ مِشنس وفادار بنُن چھُنہٕ سہل، یہِ دعوت قبوٗل کرٕنۍ چھَنہٕ سہل کینٛہہ، ییٚمہِ جماعتُک حصہٕ بنُن چھُنہٕ سہل کینٛہہ، ییٚمہِ دعوتُک حصہٕ بنُن چھُنہٕ سہل کینٛہہ۔ ییٚتہِ چھِ پٮ۪وان اِنسانس واریاہ چیٖز پنٕنۍ قۄربان کرٕنۍ۔ منٛزٕ چھِ وقتٕچ قۄربٲنی، منٛزٕ چھِ پونٛسن ہٕنٛز قۄربٲنی، منٛزٕ چھِ یہِ حظ مالٕچ قۄربٲنی، منٛزٕ چھِ زُوٕچ قۄربٲنی۔ مِشن چھُ واریاہ قۄربٲنی ژھانڈان۔ یہِ مِشن چھُ واریاہن چیٖزن ہُنٛد تقاضہٕ تۄہہِ نِش کران۔ ابھی آغازِ محبت ہے، گھبراتا ہے کیا؟ یتھ علاقس چھُ وُنہِ یہِ آغاز ییٚمہِ دعوتُک۔ وُنہِ چھِ یہِ واوٕ گِلنہ ؤژھمٕژ، وُنہِ چھِ یہِ ہوا لہرا پٔچمٕژ۔ ابھی آغازِ محبت ہے، گھبراتا ہے کیا؟ آگے آگے دیکھیے ہوتا ہے کیا۔ یہِ مِشن چھُنہٕ سہل، واللہ چھُنہٕ یہِ مِشن سہل کینٛہہ۔ یہِ مِشن چھُ واریاہ کرٛوٗٹھ۔ یہِ چھُ پیغمبرانہٕ مِشن۔ یہِ کتہِ آسہِ سہل تہٕ آسان؟ أسۍ چھِ آسٲنی ژھانڈان پرٛٮ۪تھ کامہِ اندر۔ أسۍ چھِ آرام ژھانڈان پرٛٮ۪تھ کامہِ اندر۔ یہِ کٲم چھَنہٕ آرام مانان کینٛہہ۔ یہِ کٲم چھَنہٕ آسٲنی مانان کینٛہہ۔ غزوہ احد، صحابہ گٔے زخمی، 70 گٔے شہیٖد۔ رسول کریم علیہ الصلوۃ والسلام سُنٛد چچا جان گوٚو شہیٖد۔ نبی علیہ السلام سٕنٛدۍ یارِ خاص گٔے شہیٖد۔ مصعب بن عمیر گوٚو شہیٖد، انس بن نضر گوٚو شہیٖد، سعید بن جبیر گوٚو شہیٖد۔ امہِ علاوٕ تہِ گٔے بٔڑۍ بٔڑۍ صحابہ شہیٖد رضوان اللہ علیہم اجمعین۔ روایتن منٛز چھُ دپان صحابہ ٲسۍ زخمو سۭتۍ چوٗر چوٗر، کھڑا تہِ ٲسۍ نہٕ صحابہ ہٮ۪کان گٔژھِتھ، یہِ ٲس حالت صحابن ہٕنٛز۔ مگر شامہٕ پتہٕ ییٚلہِ نبی علیہ السلامس پننیو مُخبرو شیٚچھ دِژ، پننیو جاسوٗسو ییٚلہِ شیٚچھ دِژ، یا رسول اللہ صلی اللہ علیہ وسلم، کٲفِر حظ چھُ نَیہِ سر مدیٖنس پٮ۪ٹھ حملُک سونٛچان۔ تِکیٛازِ تِم ٲسۍ دۄیو مقصدو خٲطرٕ اَسہِ پٮ۪ٹھ حملہٕ کرنہِ آمٕتۍ۔ اکھ مقصد اوسُکھ مدیٖنٕچ ریاست کرہون ختم، بیٛاکھ مقصد اوسُکھ تُہۍ کرہو شہیٖد۔ نہ گٔے مدیٖنٕچ ریاست ختم، نہ گٔیوٕ تُہۍ شہیٖد۔ یعنی تِمن گوٚو نہٕ دۄیو مقصدو منٛز پوٗرٕ کٕہٕنۍ تہِ مقصد۔ تِم چھِ ارادٕ کران أسۍ کرو حملہٕ واپس۔ رسول کریم علیہ السلام أنۍ یِمنٕے زخمی حالتن منٛز صحابہ بُلٲوِتھ۔ ییٚمہِ ساتہٕ نہٕ روایتن اندر چھُ لیکھنہٕ آمُت کہِ سیرتس منٛز چھُ لیکھنہٕ آمُت صحابہ ٲسۍ نہٕ کھڑا گژھنُک تہِ طاقت تھاوان۔ نبی علیہ السلام أنۍ صحابہ بُلٲوِتھ فرمووُکھ، کٲفِر چھِ کران، دشمن چھُ مشورٕ کران، تِم یِن واپس، تِم کرن اسہِ پٮ۪ٹھ حملہٕ۔ تُہۍ کیٛاہ چھِو اتھ بارس منٛز ونان؟ روایتن منٛز چھُ دپان صحابہو کٔرۍ أکِس بیٚیِس تھپھ پھیٚکٮ۪ن۔ أڑۍ چھِ تلوار ڈٔکھراوان، أڑۍ چھِ نیزٕ ڈٔکھراوان۔ اور امہِ پتہٕ چھِ أکِس بیٚیہِ سٕنٛدِ سہارٕ تِم کھڑا گژھان، عرض کران، أسۍ چھِ حٲضِر یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ دِمو نہٕ تِمن واپس حملہٕ کرنہٕ، أسۍ چھِ تیار امہِ خٲطرٕ۔ یہِ مِشن چھُ قۄربٲنی ژھانڈان، یہِ مِشن چھُ سیکریفایس ژھانڈان تۄہہِ نِش۔ یِتھے پٲٹھۍ چھُ احنافن ہُنٛد اکھ بوٚڑ امام گُزریومُت، امام السرخسی رحمۃ اللہ۔ بعض چھِ دپان، حنفیت یۄس چھےٚ نا حنفیت، یہِ چھِ زِندٕ تھٲومٕژ امام سرخسی رحمہ اللہ۔ أمۍ سُنٛد چھُ دیٖن حنفیتس، یُس أمۍ فقہس پٮ۪ٹھ چھےٚ نا کِتاب لیچھمٕژ، اصول السرخسی۔ یہِ چھِ بُنیٲدی کُتُب احنافن ہٕنٛز اصول الفقہس منٛز۔ حنفیت چھِ زِندٕ تھٲومٕژ امام سرخسی رحمہ اللہ۔ یہِ کوٚر وقتٕکۍ بادشاہن قٲد۔ یہِ کوٚر وقتٕکۍ بادشاہن قٲد، بیٚیہِ نہٕ جیلس منٛز کینٛہہ۔ یہِ کوٚر وقتٕکۍ بادشاہن قٲد کِہرِس منٛز۔ آبہٕ کِہرِس منٛز ترٛوو یہِ وقتٕکۍ بادشاہن، تھوٚوُن قٲد اَتے۔ أمِس ٲسۍ پنٕنۍ طلبا، أمِس ٲسۍ پنٕنۍ جانشیٖن، یِم شوق ٲسۍ تھاوان۔ از کتہِ چھُ وۄنۍ سُہ شوق؟ ویرناگس منٛز چھُ وُہٕرۍ دۄیہِ وُہٕرۍ بعد اجتماع، وۄنۍ کتہِ چھُ سُہ شوق روٗدمُت؟ ییٚتہِ آسن جمعیت کی واریاہ تِم، یِم نہٕ اجتماعس منٛزٕے آسن آمٕتۍ۔ یہِ چھُنہٕ تِمن کرٹسایز کینٛہہ۔ یہِ چھُنہٕ تنقیٖد تِمن کینٛہہ، اصل چھُ شوقٕچ یہِ کتھ۔ اسہِ منٛز گوٚو شوق، اسہِ منٛز گوٚو شوق ختم۔ وۄنۍ چھُ بستی منٛز آسان اجتماع، اہل الحدیث لڑکہٕ چھُ ونان، وۄنۍ کیٛاہ گژھنٕچ چھِ مےٚ اور ضروٗرت؟ بہٕ وٕچھ گرے وۄنۍ موبایلس پٮ۪ٹھ لایِو۔ اہن، تیٚلہِ کیٛاہ چھُ ییٚمہِ حدیثُک معنی؟ وَبِكُلِّ خُطْوَةٍ تَمْشِيهَا إِلَى الصَّلَاةِ صَدَقَةٌ۔ مسجد منٛز ییٚلہِ ژٕ گژھکھ، پرٛٮ۪تھ کُنہِ قدمس لیکھی اللہ تعالیٰ اکہِ اکہِ صدقُک ثواب۔ ہے، وۄنۍ بوزٕ بہٕ گرے، وۄنۍ کیٛاہ ضروٗرت چھِ مےٚ اور گژھنٕچ؟ مسجد یِنٕچ ضروٗرت چھِ الگ، اتھ چھُ ثواب پنُن الگ۔ مسجد منٛز بیہنس چھُ ثواب پنُن الگ، مسجد منٛز بوزنس ثواب پنُن چھُ الگ۔ اتھ چھُ اکھ الگ تاثیر اکھ، اتھ چھُ الگ تاثیر اکھ۔ موبایلس پٮ۪ٹھ چھُنہٕ سُہ تاثیر أکِس انسانس حٲصِل، سُہ اثر چھُنہٕ انسان رٹان موبایلہٕ پٮ۪ٹھ کینٛہہ، یُس براہ راست انسان اثر چھُ پننِس عالمس نِش یا پننِس خطیبس نِش قبوٗل کران اکھ انسان۔ یہِ چھُنہٕ تۄہہِ کرٹسزم چھُنہٕ یہِ کینٛہہ، مگر شوق گوٚو اسہِ منٛز ختم۔ سُہ محبت، سُہ خلوص، سُہ گوٚو ختم اسہِ منٛز۔ کُنہِ جایہِ چھُ کٲنٛسہِ عالمس تقریر آسان، وۄنۍ چھُنہٕ یِونٕے۔ اسہِ اوس اوترٕ کپرنس منٛز اوس دۄن عالمِ دیٖنن خطاب، ویرناگُک اوس نہٕ تتھ منٛز کٕہٕنۍ۔ یہِ چھَنہٕ تنقیٖد تۄہہِ کینٛہہ، یہِ چھُ گِلہٕ تۄہہِ سۭتۍ۔ تِم عالم کھٔتۍ 100-200 کلوٗمیٖٹر دوٗر، أسۍ آیہِ نہٕ ویرناگ پٮ۪ٹھ، ٲسۍ 10 کلوٗمیٖٹر، 15 کلوٗمیٖٹر پکان، أسۍ آیہِ نہٕ۔ یا ییٚتہِ چھُ وٕنکیٚس بستی منٛز پروگرام، ترٛٲیِو، بہٕ چھُس یوٚتَن اکثر یِوان، میانہِ خٲطرٕ چھُنہٕ یہِ مسلہٕ کانٛہہ۔ تُہۍ ییٚتٮ۪ن زٕ نفر ٲسِو، ترٛےٚ نفر ٲسِو، میانہِ خٲطرٕ چھُ یہِ نارمل۔ مےٚ چھُ پنُن گرٕ، مےٚ چلہِ۔ عبداللطیف بٹ المدنی حفظہ اللہ، ییٚمہِ سٕنٛدِ پروگرامٕکۍ متمنی چھِ لُکھ آسان، تمنا کران اَسہِ گوٚژھ پروگرام آسُن۔ یِم آیہِ ہتہٕ بٔدۍ کلوٗمیٖٹر ژٔٹِتھ۔ سُہ شوق گوٚژھ نہٕ اَسہِ منٛز آسُن۔ اکھ گوٚژھ مول پانہٕ یُن، بیٚیہِ گوٚژھ پننِس بچس تہِ پانس سۭتۍ۔ اَسہِ منٛز چھُنہٕ سُہ شوقٕے۔ یِم امام سرخسی یس پنٕنۍ جانشین ٲسۍ نا، شوقہٕ وٲلۍ یِم لڑکہٕ ٲسۍ، یِم أمِس سۭتۍ محبت کران ٲسۍ، یِم طلبہ ٲسۍ، یِم گٔے جیلس منٛزٕے أمِس نِش پرنہِ۔ دوٚپُکھ، امام چھُ قٲد، أسۍ پرو تٔتی علمِ دیٖن أمِس نِش۔ یہِ اوس شوق تِمن ہُنٛد۔ آیہِ، اتہِ وٕچھُکھ پنُن استاد قٲد آمُت کرنہٕ کِہرِس منٛز، آبہٕ کِہرِس منٛز۔ یِم گٔے پریشان، وۄنۍ کِتھ پٲٹھۍ پرنایہِ سون استاد اَسہِ؟ وقت اوس نہٕ یہِ کینٛہہ، فیسلٹی آسہِ ہا، نیٹ آسہِ ہا ایویلیبل، موبایل فون آسہِ ہا ایویلیبل، لیپ ٹاپ آسہِ ہا، ٹیب آسہِ ہا، یِم چیٖز آسہِ ہن ایویلیبل، کِہیٖنۍ اوس نہٕ أمِس دٔستیاب۔ امامس اوس علم یوٗت زیادٕ، امام سرخسی رحمہ اللہ، أمۍ لٲگۍ پنٕنۍ طالبِ علم پرناوٕنۍ۔ یہِ چھُ پرناوان کِہرِس منٛز، طالبِ علم چھِ کِہرِ کِس پٮ۪ٹھ کنہِ کنارس پٮ۪ٹھ بِہِتھ، یِم چھِ پران۔ شیخ چھُ پرناوان، استاد چھُ پرناوان۔ واریاہس وقتس ییٚلہِ یِمو پوٚر، یِم گٔے نوٹس بناوان، یِم گٔے لیکھان۔ امہِ پتہٕ ووٚنُکھ اکہِ دۄہ پننِس وۄستادس، نہ حظ، یہِ گٔے بٔڑ اکھ کِتابہ تیار۔ استادن دوٚپُکھ، ادٕ أنِو، لیکھِو یہِ کِتاب۔ کِتاب آیہِ لیکھنہٕ، قریباً قریباً چھِ شاید 20 کِنہٕ 30 جلدن پٮ۪ٹھ یہِ کِتاب مشتمل۔ یۄس شیخن 30 کِنہٕ 32 جلدن پٮ۪ٹھ چھِ یہِ کِتاب مشتمل۔ شیخ اوس پرناوان کِہرِس منٛز، طالبِ علم ٲسۍ لیکھان کِہرِ کِس کنارس پٮ۪ٹھ یہِ کِتاب۔ اللہ تعالیٰ ہن ٲس تِمن بصیرت تہٕ بصارت دِژمٕژ۔ یہِ مِشن چھُ قۄربٲنی ژھانڈان، یہِ مِشن چھُ صبر ژھانڈان۔ یتھ مِشنس منٛز چھُ صبر کرُن۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ صبرُک توفیق تہٕ اسہِ تہِ صبرُک توفیق۔ رسول کریم علیہ السلام سٕنٛز سیرت چھِ پوٗرٕ صبرٕ سۭتۍ پوٗرٕ۔ یتھ دعوتی مٲدانس منٛز چھُ صبرٕچ ضروٗرت، یہِ تہِ چھُ صبرٕے۔ وٕنکیٚس بیٖٹھوٕ تُہۍ 4 بجے، چھا شام تام بِہُن سہل؟ پنُن نفس کُنہِ چیٖزس پٮ۪ٹھ آمادٕ کرُن، یہِ چھُنہٕ سہل، یہِ چھُنہٕ سہل کینٛہہ۔ نفس گژھِ آمادٕ، دپہِ باغس منٛز گژھٕ ہا۔ نفس گژھِ آمادٕ، ہے فی الحال یِمہٕ ہا بازرس چکر کٔرِتھ۔ نفس گژھِ آمادٕ، وَلہٕ کھہس پٮ۪ٹھ گژھو، باغس پٮ۪ٹھ گژھو، گرِ چھِ کٲم، ہے دُکان چھُ ہوتٮ۪ن، بزنس چھُ چلان، وۄنۍ کیٛاہ ضروٗرت چھِ مےٚ بہٕ بیٚہمہٕ مسجد منٛز؟ یہِ تہِ چھُ صبرس سۭتۍ تُہنٛدِس امتحان۔ ییٚتٮ۪ن رُکُن، یہِ تہِ چھَنہٕ سہل کتھ۔ یہِ وقت کڑُن امہِ خٲطرٕ، یہِ چھُ واریاہ بٔڑ کتھ۔ یہِ چھُ تُہنٛدِس صبرس امتحان۔ یہِ مِشن چھُ یی ژھانڈان۔ ییٚلہِ تُہۍ انشاء اللہ ییٚمہِ مِشنہٕ خٲطرٕ قۄربٲنی پیش کٔرِتھ، اکھ کٔرِو قۄربٲنی پیش، بیٚیہِ کٔرِو صبر ییٚمہِ مِشنہٕ خٲطرٕ، تُہۍ وٕچھِو اللہ تعالیٰ ہایہِ یتھ مِشنس بہار انشاء اللہ المستعان۔ جایہِ جایہِ، قریہ قریہ تہٕ بستی بستی واتہِ یہِ مِشن رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ۔ کتاب و سنتٕچ یہِ دعوت واتہِ جایہِ جایہِ۔ بیٚیہِ چھِ ضروٗرت وٕنکیٚس امِچ۔ ییٚمہِ ساتہٕ گُمرٲہی چھِ ژۄپٲرۍ پھٔہلاونہٕ یِوان، ییٚمہِ ساتہٕ گُمرٲہی چھِ ژۄپٲرۍ جنگلہٕ کہِ نارٕکۍ پٲٹھۍ پھٔہلاونہٕ یِوان، تَمہِ ساتہٕ چھُ ضروٗرت ییٚمہِ چیٖزٕچ آسان کہِ أسۍ تہِ گژھو مُستعدی، أسۍ گنٛڈو پنُن کمر۔ یہِ تِم کرن کوٗشش گُمرٲہی پھٔہلاونس اندر، اسہِ نِش ہے حقٕچ دعوت چھِ، أسۍ کیازِ بیٚہمو پتھ؟ أسۍ گژھو برونٛہہ برونٛہہ، أسۍ گژھو برونٛہہ برونٛہہ آسٕنۍ، أسۍ گژھو برونٛہہ برونٛہہ اتھ اندر آسٕنۍ، أسۍ گژھو جایہِ جایہِ کوٗشش کرٕنۍ یہِ دعوت واتناونس۔ بیٚیہِ چھُ خصوٗصاً یُس یہِ تحصیٖل چھُ، یِم ذِمہٕ دار ییٚتٮ۪ن آسن، یہِ تحصیٖل چھُ لۄکُٹ تحصیٖل، یَتھ منٛز چھِ کٲم کَرٕنۍ واریاہ زیادٕ سہل تُہنٛدِ خٲطرٕ، یَتھ منٛز چھِ اہداف سیٹ کَرٕنۍ تُہنٛدِ خٲطرٕ سہل، یَتھ منٛز چھِ کٲم کَرٕنۍ تُہنٛدِ خٲطرٕ سہل، جایہِ جایہِ واتُن تُہنٛدِ خٲطرٕ سہل۔ اگر تُہۍ یژھِو 15 دۄہن، 10 دۄہن منٛز اگر تُہۍ گنٹے گنٹہٕ تحصیٖل خٲطرٕ کٔڑِو نا، سٲرسٕے تحصیٖلس ٲسِو تُہۍ 15 یا 10 دۄہن منٛز خبر ہٮ۪وان کٔڑِتھ۔ تمامس تحصیٖلس ٲسِو تُہۍ واتان۔ دروسن ہُنٛد کٔرِو اہتمام، ہفتہٕ وار دروسن ہُنٛد سلسلہٕ کٔرِو شروٗع، مسجدن منٛز کٔرِو دروس، اجتماع تھٲیِو، یِم تھٲیِو جٲری، اجتماع تھٲیِو جٲری۔ دۄن چیٖزن ہُنٛد فٲیدٕ میلہِ۔ اگر تُہۍ تبلیغ بنٲیہُن مستحکم، اکھ گژھِ تُہنٛز دعوت علاقس منٛز مستحکم، بیٚیہِ گژھِ تعمیٖری کٲم تہِ مستحکم۔ تعمیٖر تہِ پکہِ، دعوت تہِ پکہِ، ییٚلہِ تُہۍ تبلیغ مستحکم کٔرِو۔ نتہٕ کوٚروٕ از اجتماع، وۄنۍ پیٚیِوٕ وُہٕرۍ شیٚیہِ ریٚتۍ بیٚیہِ ونٛدس منٛز یاد، ییٚمہِ ساتہٕ بِہِتھ ٲسِو، وۄنۍ چھُ بیٛاکھ اجتماع کرُن۔ نہ، ییٚمہِ کامہِ خٲطرٕ چھُ کمر گنٛڈُن، ییٚمہِ کامہِ خٲطرٕ چھُ تیار روزُن ہما وقت، ہما وقت چھُ تیار روزُن۔ یہِ دعوت چھَنہٕ صرف رٮ۪تہٕ کٲلِسٕے یوت کینٛہہ، یہِ دعوت گژھِ ونٛدس تہِ آسٕنۍ، ونٛدٕ پتہٕ گژھِ رٮ۪تہٕ کٲلِس تہِ آسٕنۍ، بہارس تہِ آسٕنۍ، گرمس تہِ، سردی منٛز۔ از کوٚروٕ تۄہہِ اجتماع، وۄنۍ پیٚیِو تۄہہِ وُہٕرۍ خیال، وۄنۍ چھُ بیٛاکھ اجتماع کرُن۔ نہ، مےٚ ووٚنمو تۄہہِ، تبلیغ کٔرِو مستحکم، اکھ پکہِ دعوت تہِ، بیٚیہِ پکہِ سٲنۍ تعمیٖری کٲم تہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ۔ مےٚ چھُ اُمید، یِم قرآن و سُنتٕکۍ یِم نصایح تُہنٛدِس خدمتس اندر پیش کٔرۍ، اللہ تعالیٰ دِیہِ یِمن پٮ۪ٹھ اَسہِ سارنٕے عمل کرنُک توفیق۔ یہِ اَسہِ حق ووٚن، تہِ سورُے حق چھُ من جانب اللہ، تہِ سورُے چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یتھ اندر کمزوری روٗز، کوتٲہی روٗز، تہِ چھِ سٲرٕے میانہِ طرفہٕ، بیٚیہِ شیطان سٕنٛدِ طرفہٕ۔ اللہ تعالیٰ کٔرِن تتھ درگُزر، تہٕ تۄہہِ تہِ چھُسو بہٕ درگُزرُک سوال کران، تُہۍ تہِ کٔرۍزیو معاف۔ اللہ تعالیٰ ہس منٛگو، اے سانہِ رۄبہٕ، یِم بیمار تِمن کر شفا، یِم گرن اندر بیمار تِمن کر شفا، یِم ہسپتالن اندر بیمار تِمن کر شفا، یِم زیرِ نظر بیمار تِمن کر شفا، یِم علاقس منٛز بیمار تِمن کر شفا۔ پنٕنۍ محترم تہٕ گرامی قدر گژھن نہٕ ہرگز تہِ مٔشِتھ۔ یِم سٲنۍ محترم ٲسۍ، یِمو یہِ مسجد شریف تعمیٖر کرنس منٛز واریاہ زیادٕ پہل چھِ کٔرمٕژ۔ وٕنکیٚس چھِنہٕ اَسہِ درمیان محترم اشرف صٲب موجوٗد، اشرف صٲب چھِنہٕ اَسہِ درمیان موجوٗد کینٛہہ، مگر اشرف صٲب چھُ ہمیشہِ واللہ سٲنِس، أسۍ چھِ وَنان سُہ قلب و اذہانس اندر، سٲنِس دِل و دٮ۪ماغس منٛز چھُ ہمیشہِ اشرف صٲب موجوٗد۔ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز چھِ أسۍ دُعا کران، رۄب کٔرِن تِمن لرِ لرِ جنت عطا۔ مےٚ چھُ یاد، ییٚلہِ ابتداہس منٛز أسۍ یور آیہِ، ابتداہس منٛز بہٕ آوُس قٲضۍ گُنٛڈ کِنۍ آوُس بہٕ یور۔ گۄڈٕنیُک پروگرام اوس مےٚ یتھ مسجدِ منٛز۔ تمہِ ساتہٕ ٲس نہٕ یہِ مسجد کینٛہہ، دپو یہِ اوس should تمہِ ساتہٕ۔ تمہِ ساتہٕ ٲس باسان یہِ مسجد تہِ بنہِ۔ مگر اشرف صٲبس اوس حوصلہٕ تہِ ہمت، اللہ تعالیٰ ہن اوس تِمن کٲفی زیادٕ حوصلہٕ دیُتمُت۔ مےٚ ییٚلہِ اشرف صٲبس اوس ونان یہِ مسجد بنہِ، سُہ اوس دپان یہِ بناوہون أسۍ انشاءاللہ۔ اور از چھُ یوٚت وٲتِتھ دِل گژھان خۄش، عظیٖم الشان مرکز چھُ ییٚتہِ تعمیٖر۔ دارالسلامس چھُ پنُن اکھ ناو اکھ۔ محنت کرنٕچ چھِ ضروٗرت۔ واللہ چھُسو تۄہہِ بہٕ ویرناگ کیو ونان، تۄہہِ چھُو اللہ تعالیٰ ہن پرٛٮ۪تھ لحاظہٕ نوٲزمٕتۍ۔ ییٚتہِ چھِ پٮ۪وان لُکن دعوت کرٕنۍ، تُہۍ یِیِو، مگر ویرناگ چھُ سٲرٕے کٔشیٖر پانے دعوتہٕ ورٲے۔ ییٚتہِ گژھِ اَسہِ دعوتی مرکز تہِ آسُن۔ ییٚتہِ گژھِ دعوتی مرکز تہِ اَسہِ آسُن۔ رۄب سٕنٛدِ فضلہٕ سۭتۍ ییٚتہِ گژھِ سمر کیمپ اکھ تہِ اَسہِ آسُن۔ کیازِ ییٚتہِ چھِ تمام کٔشیٖرِ پٮ۪ٹھ چھِ لُکھ یور یِوان، بلکہِ کٔشیٖرِ نٮ۪بر پٮ۪ٹھ تہِ چھِ ہندوستان کہِ کوٗنہٕ کوٗنہٕ پٮ۪ٹھ یور لُکھ یِوان۔ اگر اَسہِ ییٚتہِ دعوہ سینٹر اکھ آسہِ، اگر اَسہِ ییٚتہِ مرکز اکھ آسہِ، دعوتُک مرکز، أسۍ کۭژاہ کٲم ہٮ۪کو کٔرِتھ؟ اور کٲم کرنٕکۍ موقعہٕ تہِ چھِ، مگر کران چھِنہٕ أسۍ کٲم کینٛہہ۔ أسۍ چھِ وقت پنُن ژھٕنان ضایع کٔرِتھ۔ وقتس تُلو، کرو أسۍ یہِ حظ، وقتُک کرو صحیح استعمال اور وقتس تُلو فٲیدٕ۔ یہِ موقعہٕ چھُ از، پگاہ آسیا نہ آسیا، کِہیٖنۍ چھُنہٕ بھروسہٕ۔ یہِ زندگی چھِ مختصر۔ راتھ اوسُس بہٕ سلفیہ سکوٗلس اندر، بہٕ اوسُس نہٕ راتھ سکوٗل کینٛہہ، مےٚ آو سکوٗل پٮ۪ٹھ فون، اَسہِ چھُ سٔتمہِ کلاسُک بچہٕ راتھ گُزریومُت۔ زندگی چھِ کیٛاہ؟ اللہ تعالیٰ کٔرِن تٔمِس گوٚبرس تہِ مغفرت۔ بہٕ اوسُس اشرف صٲبُن تذکرٕ کران، مےٚ دوٚپُس، یہِ بنیا یہِ مسجد؟ دوٚپُن، یہِ بناوہون أسۍ انشاءاللہ۔ اور از چھُ یوٚت وٲتِتھ دِل گژھان خۄش۔ اگرچہِ اشرف صٲب اَسہِ درمیان موجوٗد چھُنہٕ، مگر مرکز چھُ پزے عظیٖم بٔنِتھ ییٚتٮ۪ن رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ۔ اللہ تعالیٰ کٔرِن میٲنِس محترمس لرِ لرِ جنت عطا، قبر کٔرنس پُرنوٗر، لحد کٔرنس پُرنوٗر، جنتس اندر کٔرنس جاے۔ پننِس استاد محترمس تہٕ پننِس گرامی قدر شیخس کرٕ بہٕ گُزٲرِش، ٲخرس پٮ۪ٹھ کرن یِم تہِ محترم اشرف صٲبنہِ خٲطرٕ دُعا۔ شیخ صٲب، تِمو چھُ واریاہ زیادٕ محنت کٔرمٕژ یہِ مرکز تعمیٖر کرنس اندر، اور تِمن گٔے تمہِ پتہٕ رۄب سٕنٛز مرضی، تتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ ییٚتٮ۪ن اللہ تعالیٰ سُنٛد یژھُن آسہِ، تتٮ۪ن چھُنہٕ سون یژھُن کران۔ ییٚتٮ۪ن اللہ تعالیٰ سُنٛد یژھُن آسہِ، تتٮ۪ن کیٛاہ کرِ تُہُنٛد تہٕ میون یژھُن؟ أسۍ ٲسۍ نہٕ یژھان اشرف صٲب گوٚژھ اسہِ نِش جُدا گژھُن بیٚیہِ تیٖژِ لۄکچہِ عمرِ اندر، مگر اللہ تعالیٰ سٕنٛز تی مرضی، اور اللہ تعالیٰ سٕنٛزٕے مرضی چھِ تمام مرضین پٮ۪ٹھ مقدم۔ رۄب سٕنٛزٕے مرضی چھِ غٲلب۔ اللہ تعالیٰ ہَس اوس تی مرضی، أسۍ تھاوو اُمید اللہ تعالیٰ کرِ سٲنِس محترمس جنت عطا انشاءاللہ۔ بیٚیہِ یِم تِمن خطا سہو آسن بشرطہٕ کہِ لحاظ گٔمٕتۍ، تِمن کرِ اللہ تعالیٰ درگُزر اور سانٮ۪ن خطن تہِ کرِ اللہ تعالیٰ درگُزر۔ رۄب تھٲینو سارنٕے سلامت۔ بہٕ گوس واریاہ زیادٕ خۄش پنٕنۍ گرامی قدر تہٕ محترم صدیق صٲب ییٚتہِ وٕچھِتھ۔ اللہ تعالیٰ سُنٛدُے قسم، ییٚلہِ مےٚ صدیق صٲبس کُن نظر پیٚیہِ، از یِم وٕچھِم مسجد منٛز، دِل گوٚو مےٚ یوٗت زیادٕ مسروٗر۔ اللہ تعالیٰ ہٕے چھُ بہتر زانان کۭژاہ خوشی دِژ اللہ تعالیٰ ہن۔ اللہ تعالیٰ کٔرِن میٲنِس محترمس صحتس رٲچھ اور عافیت کٔرِنس اللہ تعالیٰ عطا۔ یِہٕنٛز چھِ مزید یتھ جماعتس ضروٗرت، یِہٕنٛز خدمت چھِ اَسہِ وٕنہِ واریاہ زیادٕ ضروٗرت۔ اللہ تعالیٰ پوشنٲیِن یِہُنٛد سایہِ اَسہِ وٕنہِ، یتھ جماعتس پوشنٲیِن یِہُنٛد سایہِ۔ یِم میٲنۍ محترم دٔچھِنۍ کھووٕرۍ پنٕنۍ یار دوست بُزرگ، اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن عیالن تہِ رٲچھ، تُہنٛدٮ۪ن اولادن تہِ رٲچھ، ایٖمانس سٲنِس کٔرِن اللہ تعالیٰ رٲچھ۔ ونن والٮ۪ن دِیِن رۄب ہدایت، بوزن والٮ۪ن ہدایت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات.